والله أكبر ولا حول ولا قوة. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وحبيبنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحبه وسلم. أما بعد، فقد قال الله تبارك وتعالى في الكلام المجيد والفرقان الحميد، أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال لهم نبيهم إن آية ملكه أن يأتيكم التابوت فيه سكينة من ربكم وبقية مما ترك آل موسى وآل هارون. وقال الله تبارك وتعالى في شأن حبيبه المصطفى صلى الله عليه وسلم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. پٔرِو سٲری بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. عليه. صلاة وسلاما عليك يا رسول الله. صلاة وسلاما عليك يا حبيب الله. صلاة وسلاما عليك يا خليل الله. وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الأمين الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. مدنی گۄلال میانہِ وندٕ ہے بہٕ بینٲیی۔ مدنی گۄلال میانہِ وندٕ ہے بہٕ بینٲیی۔ رشتَے سٲری چھِ فٲنی، بس چٲنۍ۔ رشتَے سٲری چھِ فٲنی، بس چٲنۍ آشنٲیی۔ مدنی گۄلال میانہِ وندٕ ہے بہٕ بینٲیی۔ رشتَے سٲری چھِ فٲنی، بس چٲنۍ آشنٲیی۔ ولی بنووُم یتیٖمن، یُس کرِ رہا غلام۔ ولی بنووُم یتیٖمن، یُس کرِ رہا غلام۔ یُس قربان تِمن داغن سٲرٕے یہِ پادشاہی۔ واے قربان تِمن داغن سٲرٕے یہِ پادشاہی۔ مدنی گۄلال میانہِ وندٕ ہے بہٕ بینٲیی۔ رشتَے سٲری چھِ فٲنی، بس چٲنۍ آشنٲیی۔ کوٚر قۄدرتن تہِ تعجب، حسن و جمالسٕے پٮ۪ٹھ۔ کوٚر قۄدرتن تہِ تعجب، حسن و جمالسٕے پٮ۪ٹھ۔ امہِ چانہِ حسن رٔٹمٕژ جنتن چھِ زیبٲیی۔ واے امہِ چانہِ حسن چھِ رٔٹمٕژ جنتن تہِ زیبٲیی۔ مدنی میانہِ وندٕ رشتَے سٲری چھِ فٲنی، بس چٲنۍ۔ چونُے حسن بنٲوِتھ دوٚپ پان ذوالجلال۔ چونُے حسن بنٲوِتھ دوٚپ پان ذوالجلال۔ ووٚنُن، کوٚر قۄدرتُک مےٚ اظہار، یہِ کمال انتہٲئی۔ یا رسول اللہ، کوٚر قۄدرتُک مےٚ اظہار، یہِ کمال انتہٲئی۔ مدنی گۄلال میانہِ وندہاے بہٕ۔ رشتہٕ سٲری چھِ فانی، بس چٲنۍ آشنٲیی۔ سٲری ؤنِو، دَپان، رشتہٕ سٲری چھِ فانی۔ یا رسول اللہ، رشتہٕ بس چٲنۍ۔ اعلان کوٚر خۄدایَن منٛز محشر ژۄپٲری۔ اعلان کوٚر خۄدایَن منٛز محشر ژۄپٲری۔ یس کرِ یہِ نظرِ ثانی، تٔسۍ أسۍ دِمو رِہٲیی۔ یس کرِ نبی نظرِ ثانی، تٔسۍ أسۍ دِمو رِہٲیی۔ مدنی میانہِ ونداے۔ رشتہٕ سٲری چھِ فانی، بس از چٲنۍ۔ آے رشتہٕ سٲری چھِ فانی، بس چٲنۍ۔ مومن لقب دنیا، تٔمۍ سُنٛد سپُد مقرر۔ مومن لقب دنیا، تٔمۍ سُنٛد سپُد مقرر۔ یُس چون جمال ڈیشی، یا رسول اللہ، یُس چون جمال ڈیشی، دِیہِ وحدتٕچ گوٲہی۔ یُس چون جمال ڈیشی، دِیہِ وحدتٕچ گوٲہی۔ مدنی سانہِ وندہاے ببی، رشتہٕ سٲری چھِ فانی، بس چٲنۍ آشنٲیی۔ رشتہٕ سٲری چھِ فانی، بس چٲنۍ۔ مجرم گنہگارن، عاجز تہٕ نابکارن۔ مجرم گنہگارن، عاجز تہٕ ناب۔ بُس پرٛٮ۪تھ کانٛہہ علم چھُ دٲرِتھ، چھے کمال مصطفی۔ پرٛٮ۪تھ کانٛہہ علم چھُ دٲرِتھ، یا رسول اللہ، پرٛٮ۪تھ کانٛہہ علم چھُ دٲرِتھ، چھے کمال مصطفی۔ مدنی گۄلال میانہِ وندہاے۔ رشتہٕ سٲری چھِ فانی، بس چٲنۍ آشنٲیی۔ رشتہٕ سٲری چھِ فانی۔ غیبس چٲنۍ۔ غٲلب چھُ بادشاہن شاہ و امیر زادن، غٲلب چھُ بادشاہن شاہ و امیر زادن، چانٮ۪ن فقیرن ہٕنٛز بس لول چی گدٲیی، چانٮ۪ن فقیرن ہٕنٛز بس از لول چی گدٲیی۔ مدنی گۄلال میانہِ، بینٲیی رشتہٕ سٲری چھِ، بس از چٲنۍ آشنٲیی رشتہٕ سٲری چھِ فٲنی، بس از چٲنۍ آشنٲیی۔ مدنی گۄلال میانہِ، وندراے عملا مےٚ ما چھےٚ کینٛہہ، انہاے بہٕ یور ڈٲلی، یا رسول اللہ۔ عملا مےٚ ما چھےٚ کینٛہہ، انہا بہٕ یور یس ڈٲلی۔ حامی منگان چھُ آگس قدمن اندر رسٲیی، حامی منگان چھُ قدمن رسٲیی، حامی منگان چھُ قدمن اندر رسٲیی۔ مدنی گۄلال میانہِ، وندراے رشتہٕ سٲری چھِ فٲنی، بس چٲنۍ۔ یا اللہ، تھاو سٲنۍ تعریف کرٕنۍ قبول۔ یا اللہ، تھاو سٲنۍ نعت و منقبت پرٕنۍ قبول۔ یا اللہ، تھاو سٲنۍ منگ منگ کرٕنۍ قبول۔ از تھاو سٲنۍ آہوزٲری کرٕنۍ قبول۔ یا اللہ، از یس یہِ حاجت تس کر روا۔ یا اللہ، یِم بیمار، یا اللہ، تِمن شفا۔ یا اللہ، سانٮ۪ن دادٮ۪ن کر دوا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا، نیٚبرِمٮ۪ن مرضن بخش نیٚبری شفا۔ یا اللہ، از یس یہِ حاجت تس کر تہِ روا۔ یا اللہ، از یس یہِ نیک مقصد، نیک مراد، یا اللہ، کر تِم نیک مراد پوٗرٕ۔ یا اللہ، سٲنۍ نیک مقاصد کر پوٗرٕ۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ سیدنا محمد وعلی آلہ وأصحابہ أجمعين۔ معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمہیدات، بے حد تسبیحات صحبت تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ اور ییٚمِس سوا نہٕ کانٛہہ تہِ سون پالن ہار چھُ۔ بیٚیہِ سُنٛد بے شمار درود و سلام حضرت آقای امت، دریائے رحمت، حضرت احمد مجتبیٰ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین، آز چھُ اَسہِ بیٚیہِ تہِ سُے حسب معمول یُس اَسہِ وٕنکٮ۪ن موضوع چلان چھُ، تبرکات، تِہنٛز فضیلت۔ اور تبرکاتن ہٕنٛز شرعی حیثیت، تبرکاتن ہٕنٛز شرعی حیثیت کیٛاہ چھِ؟ قرآن و سنتس اندر کیٛاہ حیثیت چھِ تبرکاتن ہٕنٛز؟ تہٕ معزز سامعین، یہِ چھُ یوٗتاہ وسیع موضوع کہِ یہِ گژھِ نہٕ کم قلیل وقتس اندر گژھِ نہٕ یہِ اختتامس واتہِ نہٕ یہِ کینٛہہ، چوٗنٛکہِ پنٕنۍ کم علمی نظرِ تل رٔٹِتھ تہٕ بیٚیہِ کم ٹایم نظرِ تل ٲسِتھ کرٕ بہٕ کوٗشِش یِمن کنکلیوٗڈ کرنٕچ۔ کوٗشِش کرو یتھ خطبس اندر، یُس نیکسٹ خطبہ آسہِ، تہٕ کوٗشِش کرو یِمنٕے دۄہن منٛز یہِ کمپلیٖٹ کرنٕچ کوٗشِش کرو انشاءاللہ۔ تہٕ معزز سامعین، اوٚتام بوز اَسہِ قرآنِ مجیٖد چہِ زٕ آیہِ مبارکہ، یعنی دۄن مقامن پٮ۪ٹھ چھُ اللہ تعالیٰ تبرکاتن ہٕنٛز حیثیت کران بیان۔ گۄڈٕنِچ آیت کتھ منٛز چھِ؟ سورۃ البقرہس اندر۔ تہٕ بیٛاکھ آیت کتھ منٛز چھِ؟ سورہ یوسفس اندر۔ ٹھیٖک چھا؟ ہُتٮ۪ن تہِ چھُ، أکِس جایہِ تہِ چھُ اللہ تعالیٰ تبرکاتن ہٕنٛزٕے ذِکِر کران، یعنی اگر تبرکاتن ہٕنٛز زیارت کرو، امہِ سۭتۍ چھُ بے سکوٗن دِلن میلان سکوٗن۔ تہٕ دوٚیمہِ جایہِ چھُ دۄن نبیَن ہُنٛد واقعہ۔ اکھ نبی چھُ پنُن قمیٖض مبارک تُلان تہٕ ترٛاوان چھُ پننِس مٲلۍ سٕنٛدٮ۪ن چشمانہِ مبارکن پٮ۪ٹھ، یعنی حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام، یہِ چھُ پنُن قمیٖض مبارک کڑان، یہِ چھُ پننٮ۪ن یِمن بشارت نِنہٕ والٮ۪ن، خوشخبری نِنہٕ والٮ۪ن، یِم یعقوب علیہ السلامس نِش سۭتۍ ٲسۍ، تِمن نِش گژھنہٕ خٲطرٕ، تِمن چھُ دِوان یہِ پنُن قمیٖض مبارک، دَپان چھُ، یہِ ترٛٲیِو مےٚ برونٛٹھٕے گۄڈٕ کٔنِس، میٲنِس مٲلۍ سٕنٛزن چشمانہِ مبارکن پٮ۪ٹھ، تہٕ یی تِمن چشمن گاش۔ گوٚو، اتھ منٛز چھِ دۄن نبیَن ہٕنٛز عمل۔ اتھ منٛز چھِ دۄن نبیَن ہٕنٛز۔ اگر وۄنۍ یہِ چھُ مےٚ باسان کٲفی، یہِ آیت چھِ کٲفی تِمن میانٮ۪ن باین ہٕنٛدِ خٲطرٕ، تِکیازِ یِم یژھان آسان سمجھُن، تِم چھِ بٲیی انشاءاللہ اَسہِ۔ طلب گژھِ آسٕنۍ۔ مگر وقتی طور آسہِ مِس گایڈنس گٔمٕژ، ٹھیٖک پٲٹھۍ آسہِ نہٕ سمجھمُت کٲنٛسہِ، تہٕ تَوَے چھِ أسۍ تِمن التجا کران۔ تِمن باین چھُ مےٚ باسان کٲفی، سارنٕے خٲطرٕ چھُ یہِ کٲفی، مےٚ باسان یِہوٚے آیت، یِہوٚے عمل۔ تِکیازِ اگر اتھ منٛز شرکُک اکھ رژھ تہِ گُنجٲیش آسہِ ہا، تیٚلہِ کرِ ہا نہٕ نبی یہِ کٲم۔ اور اگر اتھ منٛز شرکٕچ کانٛہہ گُنجٲیش آسہِ ہے، ذرہ بر تہِ، اللہ تعالیٰ ہس اوس نا معلوم ٲخر زمانس منٛز کیٛاہ چھُ گژھن وول؟ ہاں؟ ٲخر زمانس رۄبس چھُنا پتہ کہِ کیٛاہ چھُ گژھن وول۔ وُنہِ چھِ کٲم گژھنَے، مگر رۄبس چھِ پتہ گژھن وول کیٛاہ چھُ۔ رۄب تہِ وَنہِ ہا نہٕ برونٛٹھٕے، ہے خبردار روٗزِو، یُتھ نہ تُہۍ اَمہِ أنٛدرٕ شرک کٔرِو، نہ تُہۍ شرک کٔرِو، نہ چھُنہٕ برکت، نہ چھَو نہٕ۔ وَنہِ ہا نہٕ رۄب العالمین۔ نہ، اللہ تعالیٰ ہن ووٚن تھٔکِتھ۔ اللہ تعالیٰ ہن کوٚر ییٚلہِ سورہ شریف نٲزِل کوٚرُن بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم، اور رۄبن کوٚر تھٔکِتھ بیان، اے میانہِ محبوب، کر حض پننٮ۪ن اُمتین بیان، فرماوُکھ کہِ تٔمۍ